مگر قیامت کہِ دۄہ یی سورُے اَتھِ، سورُے یی اَتھِ۔ یہِ اِنسان ییٚتہِ دِلس منٛز ژوٗرِ اوس تھاوان، سُہ تہِ نیرِ نٮ۪بر کُن۔ توے چھِ قیامت کیو ستھو ناوو منٛز اکھ ناوا اکھ، یوم تبلی السرائر۔ معنی چھو پاے کیٛاہ گوٚو امیُک؟ یوم تبلی السرائر، یہِ چھُ قیامت کیو ناوو منٛز اکھ ناو۔ قیامتس چھُ خداوندِ کریمن قرآنس منٛز 70 ناو ؤنۍمٕتۍ۔ کٔژ ناو؟ یوم القیامت تہِ چھِس ونان، یوم التغابن تہِ چھِس ونان۔ تغابن چھُ درٛامُت غبنہٕ منٛز، غبن گوٚو ضرر، نۄقصان۔ یوم یعض الظالم تہِ چھِس ونان، یوم یفر المرء تہِ چھِس ونان، یوم الساعت تہِ چھِس ونان، روزِ محشر چھِنا، کۭتیاہ ناو چھِ قیامتس، معاد تہِ چھِس ونان، یوم الخافیہ تہِ چھِس ونان۔ ییٖتیو ناوو منٛز چھُ اکھ ناوا یوم تبلی السرائر، سُہ دۄہا ییٚمہِ دۄہ سِر نیرن نٔنۍ، سِر نیرن نٔنۍ۔ یِم تہِ سِر أسۍ ییٚتہِ ژوٗرِ ٲسۍ تھاوان، دَپان ٲسۍ، بیٛاکھ بوے گوٚژھُم نہٕ بوزُن، بوے یوت کیٛازِ، یہِ ہمساے تہِ گوٚژھُم نہٕ اَتھ سِرس محرم گژھُن، بہتر چھُ اَتھ ترٛاوو وُرُن۔ خۄداے وَنان، یہِ وُرُن روزِ نہٕ زیادَس کالَس سِرس پٮ۪ٹھ کینٛہہ۔ اَکھ دۄہا واتہِ، تمام سِر نیرن سیٖنو منٛزٕ نٮ۪بر، تمام سِر، تمام عٲب، یِم ژےٚ ژوٗرِ ژوٗرِ ٲسٕکھ انجام دِوان، تِم گۄناہ گرِ بِہِتھ، تِمن عٲبن تہِ وۄتھِ پردٕ تھوٚد، تِم تہِ نیرن نٮ۪بر۔ یوم تبلی السرائر، سِرن وۄتھِ پردٕ تھوٚد۔ پرٛٮ۪تھ کانٛہہ سِرا گژھِ آشکار قیامت کہِ دۄہ۔ پرٛٮ۪تھ کانٛہہ سِرا گژھِ آشکار۔ ییٚتہِ چھُکھ ژٕ 2 منٹ کے لیے خۄش گژھان دُنیاہَس منٛز، دَپان چھُکھ، مےٚ کوٚر گۄناہ، وٕچھنَس اوسُم نہٕ کٕہٕنۍ۔ مےٚ کوٚر یہِ خطا، بوزنَس اوسُم نہٕ کٕہٕنۍ۔ مےٚ چھِ دِلَس منٛز کٲنٛسہِ مُتعلِق یِتھ پٲٹھۍ نیت، وۄنۍ کٔمِس چھِ پَے؟ یہِ چھِ مےٚ یٲژ پَے، تٔمِس چھَنہ مگر پَے؟ تٔمِس چھےٚ پَے ییٚمۍ چون دِل بنوومُت چھُ۔